سٲنۍ بچہِ یِم چھِ، یَتھ منٛز مجلِس منٛز چھِ واریاہ یِمن نہٕ اولاد چھُ۔ الیاس گرنہِ نوٗر کٔرِتھ یِمن اولادِ صالحہ عطا۔ تۄہہِ تہِ آسن مےٚ سان قرض دار یَتھ مجلِس منٛز، تِم چھِ محتاج۔ الیاس أمِس حضرت مسلم سٕنٛدِ پُترِ تِم قرض ادا۔ قرض آسہِ، قرض آسہِ صُبحس نقد، وۄنۍ چھُنہٕ یہِ محتاج۔ مگر رسول اکرم صلی اللہ علیہ وآلہ وسلم وَنان، ییٚمِس نہٕ نوٗر دُنیاہَس منٛز آسہِ، أمِس چھُنہٕ یہِ حاجت روا گژھان، یہِ چھُ ہمیشہِ محتاج۔ آ کورِ مالیو، مان دُنیاہَس چھُ کورِ مول۔ تاجدارے آسہِ۔ فرموو رسول خدا، اَسہِ غریٖبن ہٕنٛز کٔرِو نہٕ کَتھ، بس، بس، اَسہِ کورِ ماجہِ ہٕنٛز چھَنہٕ کَتھ تہِ۔ رسول خدا وَنان، اگر دُنیاہَس منٛز تاجدار، بادشاہ کورِ مول آسہِ، یہِ تہِ ہیٚکہِ نہٕ اَتھ حاجتَس روا گٔژھِتھ، أمِس تہِ گژھِ نہٕ حاجت۔ یہِ چھُ محتاج بس۔ زٲہِدَن وَنان، دٔلیٖل تہِ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ ییٚلہِ کور کورِ ییٚلہِ وول سلیمان، سلیمان۔ وۄنۍ یُس پننہِ کتھِ دٔلیٖل جناب محمد مصطفیٰ۔ دوٚپنکھ، بوٗزِو، ییٚلہِ حضرت سلیمانن پننہِ کورِ خانٛدر کوٚر، اَسہِ ہیوٗ غریٖب کورِ مول چھُ پننہِ کورِ دِوان مِٹھایہِ مجمہٕ، کۄرمہٕ مجمہٕ، تٕزر مجمہٕ۔ یہِ گٔے سون ہیٚچھنہِ تہٕ طاقت۔ بیٚیہِ أمِس اوس پَلو ضروٗرت۔ آز کل چھِ یِم لۄکٕٹۍ لۄکٕٹۍ چیٖز۔ رسول فرماوان، حضرت سلیمانن دیُت کورِ سۭتۍ مجمن کیٛاہ؟ لال تہٕ جوٲہِر۔ لال تہٕ جوٲہِر۔ بیٚیہِ یِم سالس ٲسۍ مہرازس سۭتۍ آمٕتۍ، یِہِنٛدٮ۪ن حرمن منٛز تھٲیِو لال تہٕ کٔرٕن کوٗر ووت گرِ، أمِس مہرازس دیُتُن تیُتھ خلعت، 700 لال ٲسۍ اَتھ دستارس اویزان، 700 لال، لباسس ٲسۍ 700 دُرٕ چھٔلمٕتۍ، یُس لباس آو مہرازس دِنہٕ حضرت سلیمان سٕنٛدِ طرفہٕ۔ یہِ کٔمۍ فرموو؟ جناب محمد مصطفیٰ۔ بس، مسجدس منٛز مےٚ کورِ وٲلۍ، أسۍ چھِ عام کال أمۍ سٕنٛدِ مانہٕ ماجہِ کورِ پَتہٕ۔ بِلکُل فرموو صلی اللہ علیہ وسلم۔ یہِ بوٗز مسجد منٛز یہِ واز جناب امیر حضرت علی مرتضیٰ درٛاو پنُن گرٕ۔ طریٖقہٕ اوس گرس منٛز یُتھُے جناب علی گرٕ اوس واتان، زہرا ٲس آسان انتظارس، بہٕ بوزٕ از کیٛاہ واز کوٚر میٲنۍ بابن رسول۔ بہٕ تہِ اوسُس بیٚہان، دوٚپنَس، یا علی، کیٛاہ فرموو از بابن؟ دوٚپنَس، زہرا، از ووٚن تٔمۍ سلیمان سٕنٛزِ کورِ۔ وٕچھ امیر المومنین لفظ وضاحت عذاب کران۔ اللہ زانہِ فاطمہ الزہرا۔ زہرا چھےٚ بوزان، امیر المومنین چھُ وَنان۔ زہرا ووٚن یہِ پٲٹھۍ۔ دوٚپنَس، یوٗت جہیز دیُت، محتٲجی چھِنہ وَنان ظٲہِرَس، محتٲجی۔ سلیمانَن یوٗت جہیز دیُت ظٲہِرَس، یِتھ پٲٹھۍ کوٚر ادا۔ یوٗت جہیز دیُتنَس، یوٗت کوٚر نہٕ تَمہِ شفقت مہراز، کوٚر نہٕ تَمہِ شفقت۔ شرمسارو دود روٗد سون۔ یہِ چھُ دۄہ ییٚتٮ۪ن استجابت گژھِ۔ سانہِ کورِ وٲلۍ مجلس۔ یا یِم کورِ ییٚتہِ یِم کورِ ہٕنٛدۍ مٲلۍ۔ کریٖم کورِ وٲلۍ آسان سٲری۔ خۄدایا، چھے شفیع فاطمہ زہرا، چھے شفیع فاطمہ۔ سُلیمان اوس کورِ پتہٕ پتہٕ بدان، یوٗت دِتھ تہِ۔ یوٗت دِتھ تہِ اوسُس نہٕ دِل اطمینان کہِ یہِ کوٗر گٔژھ سیوٚد وۄنۍ نہ فِکر آسان کٲنٛسہِ۔ یہِ کوٗر کَڑان چھِ، یہِ کورِ کُن چھُ وَدان، کَتھ کُن چھُ وَدان۔ یہِ دَپان، بہٕ گٔژھ نہٕ یہِ واپَس یِنۍ۔ پَتہٕ ییٚلہِ تِمَن کورِ پٮ۪ٹھ تِمَن کورِ واپَس گٔژھ نہٕ یہِ کوٗر یِنۍ۔ آز ییٚمہِ دۄہ حضرت زہرا سۭتۍ کورٮ۪ن کٔرِن حضرت زہرا پرٛٮ۪تھ مُشکِلس آسان۔ ذاکر دَپان، حضرت علی چھُ وَنان، زہرا فرموو رسوٗلن، توتہِ روٗد سُہ شرمسار کُس حضرت سلیمان علیہ السلام۔ ذاکر دَپان، یہِ ییٚلہِ شاے ووٚن، یہِ ییٚلہِ کورِ مالیو ترٛاو ؤنِو مےٚ سٲری شرم دارو، کار بۄن کُن تھاوِ سۄ۔ اکھ کورِ مالیو، وقت مۄکلیو، معٲفی دیٖزیو، بس ییٚمِس تہِ وَنہٕ بہٕ دُعا۔ باب مٔرِتھ فاطمہ زہراہس، باب مٔرِتھ فاطمہ۔ ہاے ہاے پیو کھسُن۔ نصیحت کرن، ییٚلہِ علی مرتضیٰ برونٛٹھ کَنہِ لوٚگُن۔ دوٚپنَس، یا شاہ، مےٚ چھِ پتہ مےٚ پتہٕ پیٚیہِ میٛانٮ۪ن شُرٮ۪ن واو۔ یہِ نہ گژھٮ۪م نہٕ کانٛہہ۔ اما میٛٲنۍ وصیت چھے، غم خٲلی کٔرۍزِ یِمن کورٮ۪ن زیادٕ نٮ۪بر۔ بہٕ آسے یِمن کورٮ۪ن ہٕنٛدِ میٚژِ نرِ نٮ۪برٕے کران۔ یِتھ پٲٹھۍ ووٚن زینن بہٕ اکھ أمِس وَنہٕ۔ بیٚیہِ یِہوٚے زِ قبرِ منٛز پھیران باس لرِ لرِ۔